أکِس رِوایتَس منٛز چھُ پانٛژھ نصیحت فرمایہِ رسول پاک صلی اللہ علیہ وسلمو حضرت ابو ہریرہس۔ فرموس، ابو ہریرہ، اتق المحارم تکن اعبد الناس۔ ابو ہریرہ، عبادت چھُکھ ژٕ گُتٕج کران۔ یہِ فرمووُکھ سانہِ موٗجوٗب، سٲرسٕے اُمتس اَسہِ۔ نتہٕ تتہِ کتہِ گٔیے گۄناہ پٲدٕ؟ صحابہٕ صٲبن، اتق المحارم تکن اعبد الناس۔ عبادت چھُکھ ژٕ کران، مگر تمام گۄناہو نِش بچاو پنُن پان۔ عٲبدن منٛز یی گۄڈٕنِکۍ نمبرس پٮ۪ٹھ، عبادت گُزارن منٛز یی گۄڈٕنیُک نمبر دِنہٕ۔ وارض بما قسم اللہ لک تکن اغنی الناس۔ اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، یُس ژےٚ رِزق خۄدایَن دیُتُے، تَتھ پٮ۪ٹھ روز رٲضی۔ کیٛاہ؟ یعنی اَمیُک معنی گوٚو، اے میانہِ اُمتی، ژوٗر مہٕ کر۔ کیٛاہ؟ مہ رَٹ رُشوت ژٕ کِہیٖنۍ، بیٚیہِ سُنٛد حق مہٕ کھےٚ کِہیٖنۍ، مہ کھےٚ پنٛنِس یتیٖم سُنٛد حق مہٕ کھےٚ کِہیٖنۍ۔ دوستو، بُگتُن چھُ اَتھ۔ اگر کانٛہہ جوان گُزرِ، مول آسٮ۪س زِندَے، مول آسٮ۪س پانہٕ گُزریو، یتیٖم چھِ شُرۍ، یَتھ یتیٖم پوتا، یتیٖم پوتی وَنان۔ سُہ چھُ توٚتام ژھۄپہٕ کران، دَپان، میون مول ییٚلہِ گُزرِ، یِم چھِ یتیٖم پوتے، یتیٖم پوتیا، بہٕ دِمَکھ نہٕ کِہیٖنۍ۔ دَپَکھ، تۄہہِ چھُو نہٕ شریعت دِونٕے، سُہ کھیٚیہِ پیٚتٕر سورُے۔ کیٛاہ کھیٚیہِ؟ دوستو، أمۍ کھیوٚو حق تِہُنٛد۔ کٔمۍ سُنٛد؟ یتیٖمَن ہُنٛد حق۔ یِم چھِس پَنٕنۍ یتیٖم۔ ییٚلہِ وۄپَر یتیٖمَس سۭتۍ رُت سلوٗک کرنُک حُکُم چھُ، ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلمو، یُس یتیٖمَس کلس اَتھٕ ڈالہِ، ییٖتۍ مَس وال اَتھس تل یِنس، تَمے ساتہٕ لیکھٮ۪س پروردگار تیٖژ نیکی نامہ اعمالس۔ اگر دۄہس منٛز 10 لٹہِ اَتھٕ ڈولنس، 10 پھِرِ یِنس ییٖژ نیکی دِنہٕ۔ فرموو، مُسلمان گرو منٛز چھُ سُہ گرٕ سٮ۪ٹھاہ بہتریٖن گرٕ، یتھ منٛز کانٛہہ یتیٖم آسہِ۔ کیٛاہ؟ چاہے سُہ باپتٕر ٲسۍتن، بٮ۪نتھٕر ٲسۍتن یا وۄپَر ٲسۍتن، دوٗر دراز رِشتہٕ دار ٲسۍتن یا متہٕ وٲتۍتن کِہیٖنۍ۔ فرمووُکھ، یہِ بہتریٖن گرٕ خۄدایَس نِش سُہ گرٕ یتھ منٛز یتیٖمس سۭتۍ رُت سلوٗک آسہِ یِوان کرنہٕ۔ بدتریٖن گرو منٛز چھُ بدتریٖن گرٕ سُہ یتھ منٛز کانٛہہ یتیٖم آسہِ، تٔمِس سۭتۍ آسہِ یِوان بُرٕ سلوٗک کرنہٕ۔ مثلاً، کُنہِ ساتہٕ چھُ کانٛہہ اِنسان گُزران، پتہٕ چھُ سۄ خاتوٗن نِوان شُرٮ۪ن سۭتۍ، أکِس شُرِس، دۄن شُرٮ۪ن، پتہٕ چھُ آسان سُہ أتہِ وورٕ مٲلِس نِش۔ تٔمِس چھُ حُکُم سُہ کرِ رُت سلوٗک کٔمِس سۭتۍ؟ یتیٖم بچن سۭتۍ۔ الحمدللہ۔ فرمووُکھ، انا وکافل الیتیم ہکذا فی الجنہ و اشار الی اصبعیہ۔ فرمووُکھ، بہٕ، یعنی پانہٕ رسول پاک صلی اللہ علیہ وسلم، بیٚیہِ سُہ شخص یُس یتیٖمن پالہِ، رچھکھ، فرمووُکھ، سُہ شخص تہٕ بہٕ آسو جنتس منٛز اِکوٹے، لرِ لوٚر آسو۔ کیٛاہ آسو؟ حالانکہ تٔمِس چھَنہٕ ییٖژ عمل کِہیٖنۍ۔ نہ، نہ، سُہ ٲسۍتن ٲخر زمانُک اِنسان، مگر چوٗنٛکہِ تٔمۍ چھُ یتیٖمس سۭتۍ رُت سلوٗک کوٚرمُت، تٔمۍ چھُ پولمُت یتیٖم، ییٖتِس کالس سُہ بوٚڑ گوٚو، پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ گوٚو کھڑا۔ أمِس چھُ وعدٕ کران حضرت رسول اللہ صلی اللہ علیہ وسلم، انا وکافل الیتیم ہکذا فی الجنہ، جنتس منٛز آسو أسۍ لرِ لوٚر۔ یوٗت درجہٕ دی پروردگار أمِس محض امہِ موٗجوٗب کہِ ژےٚ روٚچھتن کُس؟ یتیٖم۔ أکۍ شخصن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت، مےٚ حظ دِل باسان سخت گوٚمُت۔ کیٛاہ باسان؟ یعنی مےٚ فرمٲیتو کینٛہہ علاج، مےٚ حظ پانس باسان سختی۔ فرموس، امسح رأس الیتیم۔ فرموس، نیر یتیٖمس ڈال کلس اتھٕ۔ یتیٖمس ڈال۔ درٛاو سُہ وۄنۍ یتیٖمن ژھانٛڈنہِ، ژھانٛڈِ نا؟ ہاں، دوستو، چھُ سُہ یتیٖمس ڈالان کلس اتھٕ۔ کٔمِس؟ سیوٚدُے کتھا، ییٚلہِ یتیٖمس کلس اتھٕ ڈالہِ، اگر وٕچھُن، أمِس چھُ بِچٲرِس کلہٕ چھلنَے، رٮ۪تھ زٕ رٮ۪تھ چھِس گٔمٕتۍ۔ دِلس منٛز یِیَس نرمی، دَپہِ، اگر بہٕ گُزریومُت آسہٕ ہا، میٲنۍ شُرۍ تہِ آسن یِتھَے کٲٹھۍ یتیٖم۔ مےٚ پَزِ أمِس صابنہِ چیٚٹۍ اَنٕنۍ، مےٚ پَزِ أمِس تولیہ اَنٕنۍ، ہاں، مےٚ پَزِ یِہُنٛد انتظام کَرُن۔ حضرت رسول اکرم صلی اللہ علیہ وسلم درٛاے اَکہِ دۄہ عیٖد نٮ۪ماز پرناونہِ سُلے۔ اَتہِ ٲسۍ شُرۍ نیٚبرٕ کَنۍ گِنٛدان۔ شُرٮ۪ن منٛز تہِ اوس اَکھ شُرا اَکھ، سُہ اوس الگ یِکُن، سُہ اوس نہٕ گِنٛدان کَران کِہیٖنۍ۔ حضرت رسول اکرم صلی اللہ علیہ وسلم نیوٗ تشریٖف تٔمِس کُن، علیک سلیک کوٚرُکھ تٔمِس، یہِ سلام ٲسۍ کران پانے لۄکٹٮ۪ن شُرٮ۪ن تہِ۔ فرمووُس، گوٚبرا، ژٕ کیٛازِ چھُکھ یِہوٚے غمزدَے ہیوٗ؟ دوٚپُن، فرمووُس، کَلہٕ کیٛازِ چھُنہٕ ژےٚ چھوٚلمُت؟ یہِ کیٛازِ چھُنہٕ صاف؟ ژےٚ کیٛازِ چھِنہٕ صاف پَلو لٲگمٕتۍ؟ تٔمۍ دوٚپ، بہٕ حظ چھُس یتیٖم، بہٕ چھُس یتیٖم چھُس بہٕ۔ مےٚ چھُ مول تہِ گُزریومُت، شاید موج تہِ ٲسٕس گُزریمٕژ۔ فرمان، اچھا ٹھیٖک چھُ، اَسہِ چھِ عیٖد نٮ۪ماز پرناوٕنۍ۔ نہ، أمِس کٔرٕکھ تھپھ، یہِ اوٚنُکھ پانَس سۭتۍ۔ کُس اوٚنُکھ؟ یہِ لۄکُٹ بچہٕ اوٚنُکھ پانَس سۭتۍ، خبر 27 اوسا، 20 اوسا۔ فرموس، گوٚبرا، سٲرٕے ما چھِ پتہ آسان؟ فرموس، گوٚبرا، چون مول گوس أزکہِ پٮ۪ٹھ بہٕ۔ چون مول گوس، موج گٔے چٲنۍ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ حضرت عائشہ فرموو، ژٕ گٔیکھ أمِس موج، أمِس چھَل کَلہٕ۔ کیٛاہ چھَلَس؟ چوٗنٛکہِ اَتہِ اوس نہٕ کٕہٕنۍ بچہٕ یِہِنٛدِس گرس منٛز، حضرت عائشہ سٕنٛدِس گرس منٛز، تِمن ما اوس بچہٕ پنُن کٕہٕنۍ۔ فرمووُکھ، تیٚلہِ وٕچھِو حضرت حسن یا حضرت حسین، تِمو دۄیو منٛز ہیٚیِو أکۍ سٕنٛز قمیٖض أنِو، أکۍ سٕنٛز، یۄس أمِس برابر گژھِ۔ معلوٗم سپدیو لۄکٹُے اوس یہِ تہِ۔ بہرحال، تور سوٗزُکھ نفر، تَتہِ أنِکھ قمیٖض اکھ، سۄ قمیٖض لٲجِکھ أمِس، أمِس چھوٚلُکھ کَلہٕ وَلہٕ، سرٛان کٔرٕس، لۄکُٹ چھُ یہِ، اوٚنُکھ، پکناوان چھِس۔ اور یہِ أمِس ما چھُ یہِ کانٛہہ؟ حضرت حسن، یہِ چھُ پکان پٔتھٕرۍ پانے پکان، أمِس کٔرٕکھ تھپھ دَچھِ مُبارکہٕ سۭتۍ۔ یُس یہِ یتیٖم اوس، تہٕ یہِ تُلُکھ تھوٚوُکھ پننِس پھیٚکِس پٮ۪ٹھ، دۄچھِ مُبارکس پٮ۪ٹھ۔ کٔمۍ؟ رسول پاک صلی اللہ علیہ وسلمو۔ چھُ پکان عیٖدگاہ کُن، چھُ پکان۔ دوستو، ییٚلہِ تَتھ رَز تہٕ گز لگہِ، دَپن، ژےٚ کٔرتھا ژاس أمِس پننِس باپترس؟ یُس یہِ بِنزٕ ٲسٕے، أمِس پننِس بٲے سٕنٛز یہِ باوزٕ ٲسٕے، ژےٚ دوٚپتھا أمِس ترِ نہٕ کِہیٖنۍ، پتہٕ گوٚکھا فتوا اننہِ تہِ؟ تَتہِ ترٛایہِ نہٕ کینٛہہ۔ کیٛازِ؟ قرآن پاکس منٛز چھِ، وفي أموالهم حق للسائل والمحروم۔ اگر سٲیِل آسہِ تہٕ محروٗم آسہِ، تُہُنٛد حق تہِ چھُ کَتھ منٛز؟ مالَس منٛز۔ اور إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا۔ فرمووُکھ، یُس اِنسان یتیٖمن ہُنٛد مال کھیٚیہِ ظُلُم کٔرِتھ، سُہ چھُنہٕ مال کھٮ۪وان کینٛہہ، سُہ چھُ بَران نار یٔڈ منٛز۔ کَتھ؟ کیٛاہ چھُ بَران؟ ہے، سُے کھٮ۪وان چھُ ژوٗنٛٹھۍ، تٔمۍ ڈنٛگ کھیٚیہِ یِہُس، تٔمۍ مکاوَے چھُ کھٮ۪وان، دَپان چھُ نار، دَپوس، یہِ چھُ مکاوَٹٕے، مگر اَتھ بَنہِ نار۔ یہِ چھُ ژوٗنٛٹھ، اَتھ بَنہِ نار پَگاہ۔ کِتھ کٲٹھۍ؟ یِتھ کٲٹھۍ کانٛہہ بے خبر اِنسان پننٮ۪ن پَلوَن پیٹرول مَتھِ۔ کیٛاہ مَتھٮ۪کھ؟ پیٹرول حظ، پیٹرول ترٛاوُن یَپٲرۍ تہِ، یَپٲرۍ تہِ۔ دوٚپُن، ہے، گرمی چھِ گٔمٕژ، تہٕ تانۍ ترٛاوو پیٹرول، میٚژِ تیٖل گیلَن جورا ترٛاوو۔ زانن وٲلۍ دوٚپُس، ہتا، ژےٚ کیٛاہ رووُے؟ استغفر اللہ، ہتا، ژٕ ہاکھ دَزٮ۪کھ وُنہِ۔ نہ تہٕ کیٛاہ چھُکھ وَنان، دَزٕ کیٛازِ؟ یہِ کیٛاہ نار چھا؟ یہِ ہا چھُ آب، کیٛاہ چھُ؟ آب چھُ وۄنۍ مُشکانہ چھَس، چھُ ترٛاوان۔ زانن والٮ۪ن چھِ پتہ، اَکے تُج چھِ أمِس ہاوٕنۍ، کیٛاہ چھَس؟ چھا؟ تُجی یوت چھَس ہاوٕنۍ، أمِس روزِ نہٕ کِہیٖنۍ۔ وجہ فرمووُکھ، یہِ چھُ نارٕے بشکلِ آب۔ یہِ چھُ نار، پیٹرول چھُنہ نار؟ اہن حظ، پیٹرول چھُنہ، میٚژِ تیٖل چھُنہ، ڈیزل چھُنہ، یہِ چھُنہ نارٕے؟ تُجی یوت چھَس ہاوٕنۍ۔ اے اِنسان، ژٕ چھُکھا شِہِلۍ چیٖز کھٮ۪وان؟ ژٕ چھُکھا کھٮ۪وان دٲن تہٕ بیٚیہِ چھُکھ کھٮ۪وان نمت کیٛاہ کیٛاہ چھُکھ کھٮ۪وان؟ یہِ چھُ یتیٖم سُنٛد مال۔ اس لیے فرمووس ابو ہریرہ، یہِ ژےٚ رِزق دیُتُے پروردگارن، لالچ کٔرۍزِ نہٕ زانٛہہ۔ کیٛاہ؟ زٕہٕنۍ کٔرۍزِ نہٕ لالچ کینٛہہ، مالدارن منٛز یِیَکھ گۄڈٕنِکِس نمبرس پٮ۪ٹھ۔ اور اگر لالچ کٔرٕکھ، فرموس، لالچیَس یی نہٕ یَڈُے زانٛہہ بٔرِتھ۔ نہ حظ، کُنہِ نتہٕ کُنہِ دۄہ یِیَس۔ فرموکھ، بالکل نہٕ کِہیٖنۍ۔ وجہ، لو كان لابن آدم واديان من الذهب والفضة لابتغى ثالثا۔ اگر بنی آدمس زٕ وادی دِمو سۄنہٕ سٕنٛز تہٕ چاندِ ہٕنٛزٕ، بخۄدا سُہ ژھانٛڈِ ترٛیٚیِم، ترٛیٚیِم دِموس، ژوٗرِم ژھانٛڈِ، ژوٗرِم دِموس، پوٗنٛژِم ژھانٛڈِ۔ سوال، أمِس کیٛاہ گوٚو؟ أمِس کیٛاہ گوٚو؟ أمِس کیٛازِ چھَنہٕ یَڈ یِوان؟ ولا يملأ جوف ابن آدم إلا التراب۔ أمِس لالچیَس یی نہٕ زٕہٕنۍ یَڈ بٔرِتھ۔ اگر أمِس خزانہٕ تہِ دِمو سورُے، أمِس یی یَڈ بٔرِتھ۔ کر حظ؟ ییٚلہِ قبرِ ہٕنٛز میٚژ پٮ۪ٹھ پھِروس۔ کیٛاہ پھِروس؟ ییٚلہِ دفن کرون، پتہٕ ییٚلہِ لِونہِ دَنو سۭتۍ دِمو ژٮ۪ل أہنٛزِ قبرِ، بیٚیہِ دِمو کھورٮ۪و سۭتۍ۔ چھِنہ دَپان، نہ، یَپٲرۍ دِ ژٮ۪ل یَتھ۔ آ، ہتا یَپٲرۍ حظ ڈِلٕے ترٛاو، یَتھ دِ ژٮ۪ل یَپٲرۍ، نہ، دِنان لِونہِ دَن یوٗرۍ۔ فرموس، ییٚلہِ أمِس ژٮ۪ل دِنۍ اَتھ کَتھ؟ قبرِ پٮ۪ٹھ اَتھ میٚژِ، اَدٕ نیرِ أمِس دُنیاہُک طمع۔ لہذا فرموس ابو ہریرہ، رٲضی تہٕ خۄش روز پروردگار سٕنٛدِ حلال رزقس، اور مالدارن منٛز یی گۄڈٕنیُک نمبر۔ ترٛیٚیِم فرموس، وأحسن إلى جارك تكن مؤمنا۔ ابو ہریرہ، یُتھ نہٕ پنُن ہمسایہِ ستایہِ ہن، تٔمِس سۭتۍ کٔرۍزِ رُت سلوٗک، ہمسایہِ تھٲیزٮ۪ن خۄش، تكن مؤمنا، مومنِ کٲمِل بنکھ۔ کیٛاہ بنکھ؟ مومنِ کٲمِل بنکھ۔ معلوم سپدیو، مومنِ کٲمِل چھُنہٕ صرف تہجد سۭتۍ یوت انسان بنان، یوٚتام نہٕ ہمسایس خۄش تھایہِ، ستایس نہٕ کینٛہہ، پش کرِ نہٕ تُکُن کینٛہہ کہِ شیٖن پیوٚو سورُے کتھ منٛز؟ آنگنس منٛز۔ بدر ترٛووُن زورٕ تِہنٛدے آنگنہٕ مٔنٛزۍ، اوٚننس گیوٗر تُلِتھ۔ أمۍ سٕے پنُن، ژےٚ پنُن چھُے، کیٛازِ تُلتھس گیوٗر بِچٲرِس؟ یہِ چھُنہٕ ہمساے، گرٕ ہمساے یوت کینٛہہ، یہِ ہیٚکہِ ٲسِتھ باغہٕ ہمساے تہِ۔ کیٛاہ؟ اَنُن ٹھُکُن، دیُتُن ٹنٛگُل بیرِ پٮ۪ٹھ۔ ژےٚ پتہ چھے، یہِ کُل چھُ بڑوُن، اکھ دۄہ آسہِ، یہِ آسہِ واریاہ بوٚڑ گوٚمُت۔ یہِ چھُ مستقل مسلہٕ اکھ۔ ڈوٗنکُل چھُ، گۄڈ چھُ پننِس منٛز۔ کیٛاہ چھُ؟ ڈوٗنکلِس گۄڈ کتہِ چھُس؟ باقٕے کتہِ چھُ؟ باقٕے چھُ لالنٮ۪ن اپارِ آنگنس منٛز۔ یہِ چھُ وٕچھُن، مےٚ چھا حلال یِم ڈوٗنۍ کِنہٕ نہٕ؟ یہِ چھُ پرٛژھُن مُفتی صٲبس، یہِ چھُ پرٛژھُن شریعتس۔ کہِ ڈوٗنکُل چھُ گۄڈ چٲنِس منٛز، بالکل ڈوٗنکُل چونُے، مگر حق چھُنہٕ سورُے ژےٚ کینٛہہ۔ کیٛازِ؟ أمۍ چھُ سورُے آورمُت أمۍ سُنٛد آنگُن، سورُے پن چھُ پٮ۪وان تتھ منٛز۔ اور اگر ڈوٗن پیٚیہِ پتھر، دپان چھُ، یہِ چھُ میون ڈوٗن۔ یہِ چھُ پرٛژھُن، یہِ چھا حلال کِنہٕ نہٕ؟ یا تہِ کٕنُن أمۍ سٕے ڈوٗنکُل، یا دِس نٮ۪صبا نٮ۪صٕب، کینٛہہ نتہٕ کینٛہہ حل کر اتھ۔ اور ڈوٗنکُل لڑایہِ چھِ واریاہ، ڈوٗنکُل لڑایہِ چھِ۔ بہرحال، فرمووس کہِ ہمساے ڈوٚکھ دِتھ ٲسۍ پتھ کُن یِتھ کٲٹھۍ، تشریٖف تھٲوِتھ رسول اللہ صلی اللہ علیہ وسلم یِتھ کٲٹھۍ بیٖٹھۍ۔ فرمووُکھ، واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔ قسم چھُم پروردگار سُنٛد، بخدا سُہ شخص چھُ بے ایمان، بخدا سُہ شخص چھُ بے ایمان، بخدا سُہ شخص چھُ بے ایمان۔ نٹھ ؤژھ، نٹھ ؤژھ لُکن بوزن والٮ۪ن۔ عرض کوٚر، قیل من یا رسول اللہ صلی اللہ علیہ وسلم؟ حضرت، تُہنٛدِ زبٲنۍ مُبارکہٕ منٛز درٛاو، سُہ چھُ بے ایمان، بیٚیہِ قسم ہٲیِتھ ترٛیٚیہِ لٹہِ۔ ہتہٕ حظ، کُس حظ، کُس حظ؟ فرموو، من لا یأمن جارہ بوائقہ، من لا یأمن جارہ بوائقہ، یُس پننِس ہمسایس ستاوان آسہِ، یُس پننِس ہمسایس۔ ترٛیٚیہِ لٹہِ ہووُکھ قسم، فرمووُکھ، یہِ چھُ بے ایمان۔ کیٛاہ چھُ؟ ژوٗرِم فرمووس، وأحب لأخيك ما تحب لنفسك تكن مسلما۔ فرموس ابو ہریرہ، یہِ پننہِ خٲطرٕ یژھکھ، تہِ یژھِ زِ پننِس بٲے سٕنٛدِ خٲطرٕ۔ یہِ پننہِ خٲطرٕ یژھکھ، تہِ یژھِ زِ پننِس۔ الحمدللہ۔ پتہٕ کیٛاہ گژھِ؟ تكن مسلما، مسلمان بنکھ۔ کیٛاہ بنکھ؟ کیٛاہ بنکھ؟ مسلمان بنکھ۔ معلوم سپدیو، صرف کلمہٕ پرنہٕ سۭتۍ یوت چھُنہٕ انسان کٲمل مسلمان بنان کینٛہہ۔ تہِ کٲمل بنہِ ییٚلہِ سٲری سبجیکٹ برابر آسنس۔ ژور چیٖز۔ پوٗنٛژِم کیٛاہ فرموس؟ ولا تكثر الضحك فإن كثرة الضحك تميت القلب۔ ابو ہریرہ، یُتھ نہٕ زیادٕ اسان آسٮ۪کھ۔ کیٛاہ؟ گوٚو اسنُک چھُ اجازت، اسوٕنۍ کتھ پٮ۪ٹھ یہِ اسُن۔ حضرتو تہِ چھُ مُسکرومُت، البتہ اسان ٲسۍ نہٕ ٹھاہ ٹھاہ کٔرِتھ۔ نہ، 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 نہ۔ مُسکراوان ٲسۍ۔ فرموس، ولا تکثر الضحک، تکثر، کثرت کٔرۍ زِ نہٕ کینٛہہ۔ کیٛازِ؟ فإن کثرۃ الضحک تمیت القلب۔ فرموس، امہِ سۭتۍ چھُ انسانس دل مۄردٕ گژھان۔ کیٛاہ گژھان؟ دلٕچ حیات چھِ ختم گژھان، غفلت چھِ طٲری گژھان۔ نوجوان ٲسۍ أکِس جایہِ بڑِ بڑِ اسان۔ حضرت أنِو تپٲرۍ تشریف۔ فرمووُکھ، "او جوانو، کیٛاہ؟ موت یُتھ نہٕ مٔشرٲیِو، کیٛاہ؟" فرموو، "اگر تۄہہِ موت یاد آسیو، یوٗت بڑِ بڑِ ٲسِو نہٕ اسان کینٛہہ۔" بہرحال فرمووُکھ کہِ پروردگارس ٲسۍ منٛگان تِم چشمانہِ مبارک یِم سٮ۪ٹھاہ ودان آسن۔ عرض کوٚرُکھ، یہِ انسان یوٗت اوس کِتھ کٲٹھۍ؟ یہِ فرمووُکھ کہِ اکھ اکھ جہنمی گژھِ یوٗتاہ بوٚڑ، ما بین مکہ والمدینہ۔ تہٕ روایت کیٛاہ پَرے مےٚ برونٛٹھ گۄڈٕنیتھ؟ "لو تعلمون ما اعلم لضحکتم قلیلا ولبکیتم کثیرا۔" اے صحابہ، اے میانہِ اُمتیو، اگر تہِ تۄہہِ پتہ لگہِ، یہِ مےٚ پتہ چھِ، تیٚلہِ ؤدِو زیادٕ تہٕ ٲسِو کم۔ سوال، اَمیُک معنی کیٛاہ گوٚو؟ یعنی یِم چیٖز بہٕ چھُس وٕچھان، اگر تُہۍ وٕچھِو، یِم آوازٕ بہٕ بوزان چھُس، اگر تُہۍ بوٗزِو، یُس حال بہٕ وٕچھان چھُس قبرستانُک، اگر تۄہہِ پتہ لگِوٕ۔ فرمووُکھ، اے صحابہ، کیٛاہ حض یا رسول اللہ؟ فرمووُکھ، قبرِ ہُنٛد منظر، قبرِ ہُنٛد، اَمہِ کھۄتہٕ زیادٕ خطرناک منظر نہ سا وٕچھ نہٕ مےٚ کٕہٕنۍ۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ قبر، پروردگارا۔ فرمووُکھ کہِ مےٚ ہسا کریو ارادٕ، تۄہہِ چھا دھیان مےٚ کُن؟ ٲخری کلام بڑٕ غورٕ سان بوزُن۔ مےٚ کریو ارادٕ، مےٚ دوٚپ بہٕ منٛگہٕ دعا، دوٚپُس، اے پروردگار، یہِ بہٕ وٕچھان چھُس قبرستانُک حال، یہِ بہٕ وٕچھان چھُس قبرستانُک حال، میٲنِس اُمتس تہِ ہاو، میانٮ۪ن صحابہٕ صٲبن تہِ ہاو، یِم وٕچھن قبرِ منٛز کیٛاہ چھُ۔ مگر پتہٕ کوٚرُم ارادٕ ترک، پتہٕ مونٛگُم نہٕ یہِ دعا پروردگارس کینٛہہ۔ حضرت کیٛاہ حض زِ فرموس، اگر یہِ دعا مےٚ منٛجیو، تُہۍ وٕچھِو قبرِ منٛز کیٛاہ چھُ گژھان، تُہۍ مٲنِوکھ نہٕ پتہٕ پنٕنۍ مۄردٕ دفنی کرٕنۍ۔ دپان، ہے، بہٕ کتھ تاونس یِمن مول؟ اوٚتام اوسُس گنڈٕ گنڈ انجیکشن ونجیکشن ٲسِس کران، ترُس وُس ٲسِس کران، مگر ہے، اور کیٛاہ نِمن بہٕ؟ اتہِ چھُ نار، نارس منٛز کیٛازِ ترٛاوٕ بہٕ مول؟ موج کیٛازِ ترٛاوُن؟ اَتہِ سرپھ تہٕ گُنسٕے یوت چھُ۔ فرمووُکھ، تیٚلہِ مانہِ ہا نہٕ کٕہٕنۍ دفن کرُن۔ مگر امیُک معنی گوٚو نہٕ کہِ اَسہِ چھُنہٕ یِوان بوزنہٕ، تیٚلہِ چھُ یی نہٕ۔ سٲری چیٖز چھِ۔ حدیث پاکس منٛز چھِ پانٛژھ آلو چھِ قبر کران۔ کٔژ؟ روزانہٕ۔ یا ابن آدم، انا بیت الوحدہ، انا بیت الوحشہ۔ اے بنی آدم، آز چھُکھ ژٕ دُنیاہس منٛز، وٕچھ کۭتیاہ لُکھ چھِ، رشتہٕ دٲری چھے ژےٚ، یاران دوستان چھُے ژےٚ، اور ساسہٕ بٔدی تہٕ ہتہٕ بٔدی لُکھ زانہِ ہَکھ ژٕ۔ اگر پیٖر چھُکھ تہٕ مُریٖد چھُے خبر کۭتیاہ، اگر ڈاکٹری چھُکھ کران، بٮ۪مار چھِ نِش یِوان خبر کۭتیاہ، اور اگر امام صٲب چھُکھ تہٕ مُقتدی چھِ خبر کۭتیاہ، اگر پریزیڈنٹ صٲب چھُکھ تہٕ MLA چھُکھ تہٕ پتہٕ پتہٕ پکن وٲلۍ چھِ خبر کۭتیاہ، اور بوٚڑ قبیٖلہٕ چھُے ژےٚ، بوٚڑ مالدار چھُکھ ژےٚ، پوٚتۍ چھِ، پوٚتیاں چھِ، تِہِنٛدۍ شُرۍ، تِہِنٛدۍ پِتٕرۍ، تِہِنٛدۍ پِتٕرۍ، رشتہٕ دارن ہٕنٛدۍ رشتہٕ دار۔ یہِ چھُ ننان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ کانٛہہ گُزران چھُ، لُکہٕ عرصات چھِ پٮ۪وان وٲتِتھ۔ اے اِنسان، آز چھِ یی سۭتۍ، مگر ییٚلہِ یور واتٮ۪کھ قبرِ منٛز، کُنُے زوٚن آسہِ، کیٛاہ آسٮ۪کھ؟ ییٚتہِ چھے تنہٲیی، تنہٲیی چھے ییٚتہِ۔ زٕ دۄہ برونٛٹھ اوسُس بہٕ أکِس علاقس پکان، تقریباً 10 کِلوٗمیٖٹرن آیہِ نہٕ بستی کٕہٕنۍ۔ کیٛاہ؟ کٔژن؟ سُہ چھُ علاقے تیُتھُے حض۔ 10 کِلوٗمیٖٹرن، یعنی جنگل ونگل چھُنہٕ تہِ کینٛہہ، مگر چھُ سُہ بستی چھَنہٕ، صرف چھِ باغات۔ کیٛاہ چھِ؟ باغات۔ مےٚ سُہ یپٲرۍ دۄہلہِ تہِ کھوژِ اِنسان۔ اہن حض، 10 میٖلن تام چھُنہٕ گامٕے کانٛہہ۔ کیٛاہ چھُنہٕ؟ تِم بالکل کھوژِ اِنسان۔ یہِ گوٚو دُنیا، یہِ گوٚو قبرِ منٛز ترٛووُکھ، پیوٚو تٔتی۔ قبر کیٛاہ چھِ وَنان؟ انا بیت الوحدہ، انا بیت الوحشہ۔ اے اِنسان، غٲفِل اِنسان، یور واتکھ کُنُے زوٚن، تنہٲیی، فاحمل مونسا۔ لہذا بہٕ چھسے نصیحت کران، بہٕ چھسے، کۄس چھس کران نصیحت؟ قبر۔ فاحمل مونسا، غمخار أنزٮ۪ن سۭتۍ۔ کیٛاہ؟ ٹھیٖک؟ تھاوو أتھۍ عدالتس منٛز لیکھِتھ غمخار سُنٛد ناو۔ دَپان نیٚچوِس، دوٚپ، نیٚچوِ، گوٚبرو، ییٚلہِ بہٕ مَرٕ، مےٚ آیہِ زِ سۭتۍ، مےٚ حض چھُ غمخار ووٚنمُت سۭتۍ، توتہِ نہ حض آس نہٕ۔ بلکہِ واریاہن جاین گُزریو مول، یِمن نہٕ دیٖنی مِزاج چھُ کِہیٖنۍ۔ سُہ اوس دوٗرِ پَہن، دوٚپُس، ہے، مول گُزریووُے، کیٛاہ؟ مول دوٚپُن، کیٛاہ کٔرِوُن کفن دفن، بہٕ چھُس میٖٹِنٛگ منٛز۔ کَتھ منٛز چھُس؟ بہٕ چھُس کَتھ منٛز؟ ژےٚ میٖٹِنٛگ چھِ چلان وٕنکیٚس، لالہٕ کٔرِوُن تہٕ دفن، پَتہٕ بوزو۔ تہٕ یہِ نے کفن، یہِ نے ژےٚ جنازٕ پرنہٕ خٲطرٕ چھُے نہٕ تیار، یہِ نے ژےٚ غسل دِنہٕ خٲطرٕ چھُے تیار، یہِ آسہِ قبرِ منٛز۔ فاحمل مونسا، غمخار أنزٮ۪ن سۭتۍ، وہو تلاوت القرآن، وہو تلاوت، اے بنی آدم، ژےٚ چھے قرآن پاکٕچ تلاوت، مہ کر دُنیاہس منٛز غفلت، مہ کر سستی، تلاوت کر صُبحس شامس، 24 گٲنٛٹن منٛز کر اکہِ لٹہِ ضروٗر تلاوت۔ حدیث پاکس منٛز چھُ، یتھ گرس منٛز تلاوت آسہِ نہٕ گژھان کِہیٖنۍ، نٮ۪صٕف راتھ ییٚلہِ وٲژ، قرآن پاک چھُ بددعا کران گرٕ والٮ۪ن، خدایا نجات۔ بددعا ییٚلہِ گرے آسہِ کران، تتہِ کیٛاہ بنہِ؟ دوٚیِم کرٛٮ۪کھ دِوان، یا ابن آدم، انا بیت الظلمہ فاحمل سراجا۔ اے بنی آدم، آز چھُکھ دُنیاہس منٛز، اتہِ حض چھُ آفتاب تہِ تہٕ زوٗن تہِ، تارک تہِ چھِ، اتہِ چھِ لایٹہٕ تہِ، شامس چھُکھ لایٹ زالان، مُختٔلِف قٕسمن ہٕنٛدۍ گاش چھِ، اینڈس لایٹ چھِ، کیٛاہ کیٛاہ چھُ۔ مگر ییٚلہِ یور واتکھ، ییٚتہِ چھِ انہِ گٔٹ، کیٛاہ؟ اہن حض، زٔمیٖنس تل آسہِ نا انہِ گٔٹ، بیٚیہِ ییٚلہِ بنٛدٕے کرو، نہ چھُس دٲر، نہ چھُس دروازٕ۔ فاحمل سراجا، فاحمل، گاشُک انتظام کٔرۍ زِ۔ کیٛاہ؟ گاش أنۍ زِ سۭتۍ، فاحمل گوٚو اورَے أنۍ زِ گاش سۭتۍ۔ اَدٕ تیٚلہِ تھاووس اینڈس لایٹ، اَدٕ سۄ کَتھ لَگہِ؟ اگر تھاووس تہٕ تَمہِ سۭتۍ کیٛاہ گژھِ؟ ییٚلہِ تَتھ نیٚز پھیرو پٮ۪ٹھ، سۄ مۄکلہِ نا؟ فاحمل سراجا، ژونٛگن دِ سۭتۍ، وہو صلاۃ اللیل، وہو صلاۃ، سۄ چھے رٲژ ہٕنٛز نٮ۪ماز۔ کیٛاہ چھے؟ رٲژ ہٕنٛز نٮ۪ماز چھے سۄ۔ چلو، رٲژ ہٕنٛز نٮ۪ماز نے پَرکھ، تہجد نے پَرکھ، فجر تہِ پَر۔ اگر فجر پَرکھ نہٕ کِہیٖنۍ، قبرِ منٛز کِتھ کٲٹھۍ یی نوٗر؟ گاش کَتہِ یی؟ ترٛیٚیِم کیٛاہ؟ یا ابن آدم، انا بیت الافاعی والاقارب، فاحمل تریاقا۔ اے بنی آدم، آز چھُکھ دُنیاہَس منٛز، مکان چھُے بنومُت مضبوٗط، نہ اَژن سرپھ تہٕ نہ اَژن گُنہٕ سور، بلکہِ جٲلۍ چھَتھ لٲجمٕژ، مٔہۍ تہٕ مۄچھِ گژھن نہٕ اور اَژنہِ کِہیٖنۍ۔ یور ییٚلہِ واتَکھ، ییٚتہِ چھِ صرف سرپھ تہٕ بیٚچھ۔ کیٛاہ چھِ؟ ییٚتے کَرٮ۪کھ تہٕ کَرٮ۪کھ کیٛاہ؟ فاحمل تریاقا، بچنُک سامان أنۍ زِ اورَے سۭتۍ۔ ییٚتہِ چھُنہٕ کِہیٖنۍ۔ سُہ کیٛاہ چھُ؟ وہو صدقہ، وہو و احراق الدموع۔ تِم چھِ زٕ چیٖز۔ اکھ کٔرۍ زِ صدقہٕ خٲرات، عُشُر زکات دِزِ میٖنِتھ تُلِتھ برابر، علاوے تہِ کم نہٕ کینٛہہ، بیٚیہِ ٲسۍ زِ ودان، بیٚیہِ ٲسۍ زِ، ادٕ بچکھ نہٕ یِمن سرپھن نِش۔ یا ابن آدم انا بیت التراب فاحمل فراشا۔ اے بنی آدم، بہٕ چھُسے میٚژِ ہُنٛد گرٕ۔ کمیُک؟ ییٚتہِ چھے تَلہٕ تہِ میٚژٕے، لرِ تہِ میٚژٕے۔ دُنیاہَس منٛز چھُنہٕ ژےٚ عادتھٕے میٚژِ پٮ۪ٹھ بیٚہنَس۔ سترنٛڈ اوسُکھ توتہِ ترٛاوان تَلہٕ۔ باغَس منٛز اوسُکھ دَپان، نیٖج کَتٮ۪تھ چھِ، بہٕ بیٚہمہٕ تٔتھی۔ ژادرِ پٮ۪ٹھ اوسُکھ تَلہٕ ترٛاوان۔ یور ییٚلہِ واتہِ، ییٚتہِ چھے میٚژٕے یوت۔ اس لیے میٹِنٛگ أنۍ زِ سۭتۍ۔ کیٛاہ؟ میٹِنٛگ أنۍ زِ سۭتۍ۔ وال ٹُو وال کیٛاہ أنۍ زِ سۭتۍ؟ فرش أنۍ زِ سۭتۍ۔ وہو عمل صالح۔ کیٛاہ؟ سُہ چھُ عمل صالح۔ اے بنی آدم، کیٛاہ؟ اے بنی آدم، یہِ چھُے عالمٕے بدل۔ یہِ چھُے۔ اس لیے اگر بچُن چھُے، فاکثر قول لا الہ الا اللہ، لا الہ الا اللہ، لا الہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ کلمُک ورد کر، اَمہِ کلمُک، ادٕ چھے بچن بات ییٚتہِ۔ اس لیے فرمووُکھ کہِ مرنہٕ وِزِ چھُ انسانس تران فکرِ، أمِس سۭتۍ کیٛاہ کیٛاہ معاملہٕ چھُ گژھان۔ کر وِزِ؟ مرنہٕ وِزِ کیٛاہ چھُ گژھان؟ سُہ سورُے یہِ کھٔٹِتھ تھوٚمُت چھُ پروردگارن، سُہ سورُے چھُ نوٚن کڑان اللہ تبارک تعالیٰ۔ یہِ چھُ قرآن پاکس منٛز۔ تَمہِ ساتہٕ کیٛاہ چھُ یِوان وننہٕ تٔمِس؟ فکشفنا عنک غطاءک فبصرک الیوم حدید۔ گۄڈٕ چھُ فرمان، لقد کنت فی غفلۃ من ھذا۔ سبحان اللہ۔ اے بنی آدم، آز تام اوسُکھ غفلتس منٛز۔ کتھ منٛز اوسُکھ؟ غفلتس منٛز اوسُکھ۔ الہاکم التکاثر۔ أمۍ مالٕکۍ لالچن، بہٕ گوٚژھُس بوٚڑ مۄہنیو بنُن، أمۍ ترٛووُکھ ژٕ غفلتس منٛز، حتیٰ زرتم المقابر، ییٖتِس کالس ژٕ قبرِ منٛز ووتُکھ۔ کیٛاہ؟ توٚتام آوُے نہٕ ژےٚ ہوشے انسان۔ کیٛاہ چھُ ونان؟ لقد کنت فی غفلۃ من ھذا۔ افسوس، ژٕ اوسُکھ غٲفل یِمو تمام امورو نِش۔ ملک الموت، عذابٕکۍ فرشتہٕ یا رحمتٕکۍ فرشتہٕ، قبرِ ہٕنٛدۍ سوال جواب۔ اس لیے فکشفنا عنک غطاءک، یُس ژےٚ أچھن پردٕ اوسُے، سُہ تُل اَسہِ تھوٚد۔ پردٕ ییٚلہِ تھوٚد تُلُکھ، ہُکُن نظر گژھِ نا زیٖٹھ۔ فبصرک الیوم حدید، اے مرن وول انسان، چٲنۍ نظر گٔے واریاہ تیز۔ کیٛاہ گٔے؟ ژےٚ توٚرُے تَمے ساتہٕ فِکرِ دُنیا اوس فٲنی، دُنیا اوس، ہا ہا۔ کھٔٹِتھ بہٕ روزوس ملک الموتس، ژٔٹِتھ مےٚ تالو عام۔ ہا، رٔٹِتھ نیوٗنس کھوٚٹُے بہٕ درٛاسو، ژےٚ نا یاد روٗدُے نہٕ کینٛہہ۔ تاوان چھُ دُنیا یورٕ کیٛازِ اکھ، ژےٚ نا یاد روٗدُے نہٕ کینٛہہ۔ ژےٚ نا یادٕے روٗدُے پنُن مرُن۔ ژےٚ صرف روٗدُے یِہوٚے یوت دُکانٕے یوت یاد، پنُن کھاتہٕ باغ روٗدُے یاد۔ ژےٚ پتہ ٲس یہِ چھُ عارضی گرٕ۔ ژےٚ بب چون تہِ گُزریو، جدٕ بٔڈۍ بب تہِ گُزریو، مامہٕ ٹوٹھ تہِ گُزریو، لالہٕ تہِ گُزریو، گامٕکۍ زِٹھۍ سٲری گُزرے، تِمو منٛز اکھ تہِ چھُنہٕ آز ییٚتہِ۔ ژےٚ اوسُے نا پتہ مےٚ تہِ یی اکہِ دۄہ نمبر۔ تِمو نے کِہیٖنۍ نیوٗ سۭتۍ۔ ژٕ کیٛاہ نِہَکھ سۭتۍ؟ خاکہِ سیاہ۔ یہِ چھِ، اے انسان، ژےٚ کیٛازِ کٔرٕتھ غفلت؟ تہٕ آز تُل اَسہِ پردٕ سورُے تھوٚد، نظر گٔے تُہنٛد کیٛاہ؟ تیز۔ دوستو، یہِ وقت واتیا کِنہٕ نہٕ؟ اکھ وقت واتہِ، ییٚمہِ ساتہٕ اَسہِ نیرُن آسہِ ییٚمہِ دُنیا منٛز۔ اس لیے فرمووُکھ، میانہِ اُمتُک عقل مند تہٕ گاٹُل چھُ سُے، یُس یتھ دُنیاہَس منٛز ٲخرتٕچ تیٲری کرِ۔ اس لیے نٮ۪مازن ہٕنٛز کرو پابندی انشاءاللہ۔ نٮ۪مازِ ورٲے چھِ زندگی قسم خۄدا سُنٛد بے مزٕ تہٕ بد مزٕ۔ نہ حظ، بے شوٗب چھُ انسان۔ کیٛاہ چھُ؟ کیٛازِ نٮ۪مازِ ہُنٛد قسم چھُ آمُت پروردگارن۔ والفجر، قسم چھُم صُبحٕچ نٮ۪مازِ ہُنٛد۔ والعصر، قسم چھُم دِگر نٮ۪مازِ ہُنٛد۔ صُبحٕچ نٮ۪مازِ ہُنٛد قسم آوُن اَمہِ موٗجوٗب، یہِ چھِ اَسہِ ٹٲٹھ، یہِ چھُ آرامُک وقت۔ کَمیُک؟ دِگر نٮ۪ماز چھُ کامہِ ہُنٛد وقت۔ فرموو، قسم چھُم فجرُک، یُس آرامُک وقت چھُ، قسم چھُم دِگرُک، یُس کامہِ ہُنٛد وقت چھُ۔ تَوَے چھِ یِمنٕے دۄن وقتَن منٛز ملٲیکَن گژھان تبدیٖلی۔ کیٛاہ گژھان؟ یہِ وٕنکیٚس چھِ أسۍ ملٲیِک سۭتۍ، یِم چھِ اَسہِ دِگر تام۔ دِگرَس یی بدل جماعت تہٕ یِم نیرن۔ تِم روزن صُبحن تام اَسہِ سۭتۍ۔ صُبحَس یی بدل جماعت، تِم نیرن۔ اللہ تعالیٰ چھُ فرماوان، اے میانیو ملٲیکو، کیف ترکتم عبادی؟ مےٚ ؤنۍ تو، میٲنۍ بندٕ کیٛاہ ٲسۍ کران، ییٚلہِ تُہۍ یور ٲیوٕ؟ یا باری تعالیٰ، وہم یصلون، تِم ٲسۍ نٮ۪ماز پران۔ ییٚلہِ صُبحس تُہۍ یورٕ وژھٲوٕ، وہم یصلون، تِم حظ ٲسۍ نٮ۪ماز پران۔ دوستو، تِم ونن تیٚلے نٮ۪ماز پران، ییٚلہِ پٔرمٕژ آسہِ۔ اگر أسۍ تَمہِ ساتہٕ آسو شۄنٛگِتھ، تِم دَپن، وہم نائمون، پروردگارا، تِم ٲسۍ کرٛۄکھ کڑان۔ نہ حظ، آز أزِچ کتھ چھِ، ترٛےٚ فون کٔرۍ مےٚ صُبحس أکِس، کٔژ؟ کٔژ کٔرمٕژ؟ پروردگار چھُم گواہ۔ ترٛیٚیو منٛز تُل نہٕ تٔمۍ کٕہٕنۍ۔ بہرحال، تَمہِ پتہٕ کوٚرمَس دۄہلہِ ٲدۍ فون، مےٚ دوٚپُس، ترٛےٚ کالہٕ کَرے مےٚ ژےٚ، ژٕ کیٛازِ ووٚتھُکھ نہٕ؟ دوٚپُن، یہِ ہسا یہِ، نہ حظ، مےٚ ووٚتھسٕے نہٕ۔ تہٕ مےٚ دوٚپُس، اچھا، نٮ۪ماز پٔرتھا؟ دوٚپُن، نہ، مےٚ کٔر قضا۔ مےٚ دوٚپُس، اچھا، قضا پَر۔ دوٚپُن، نہ، قضا تہِ پَرٕ نہٕ کِہیٖنۍ۔ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، ہے، مےٚ چھِ لڑٲے خۄدا صٲبَس سۭتۍ۔ کیٛاہ چھِ؟ دوستو، آوا سمجھ کِنہٕ نہٕ؟ ییٚلہِ أسۍ کَرو لڑٲے خۄدا صٲبَس، نعوذ باللہ، سُہ کیٛاہ دارِ اَسہِ کینٛہہ؟ اس لیے فرمووُکھ کہِ ییٚلہِ ملٲیِک واپس آسن کھسان، دَپنَس، پروردگارا، وہم نائمون، تِم حظ ٲسۍ شۄنٛگِتھ۔ اگر دِگرَس آسن، تِم حظ ٲسۍ وہم یلعبون، تِم ٲسۍ والی بال، فُٹ بال گِنٛدان، یا ٲسۍ تِم کھہَس منٛز کٲم کران۔ آیت پٔر مےٚ، تَتھ کَرو ترجمہ یوت، تشریح کَروس بیٚیہِ کُنہِ دۄہ۔ تبارك الذي بيده الملك وهو على كل شيء قدير۔ اللہ تعالیٰ فرماوان، پنٕنۍ تعریف کران پانے، دپان، تبارك الذي، کیٛاہ؟ بيده الملك۔ سٮ۪ٹھاہ شانہٕ بوٚڑ تہٕ برکت وول چھُ سُہ پروردگار، ییٚمِس دستِ قدرتس منٛز سٲرٕے کائنات چھِ۔ وهو على كل شيء قدير، جو چاہے کر لے گا، پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قادر۔ الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ تٔمۍ پروردگارن بنوو موت و حیات، کیٛاہ؟ أڑۍ چھِ مران، أڑۍ چھِ زٮ۪وان۔ کمہِ موٗجوٗب؟ لِیَبْلُوَکُمْ أَیُّکُمْ أَحْسَنُ عَمَلًا، تاکہِ بہٕ وٕچھٕ تۄہہِ منٛز کُس کرِ اعلیٰ درجٕچ عمل۔ کیٛاہ کرِ؟ بہتریٖن عمل۔ وٕچھِو دُنیٲیی اعتبار کرا ترقی کِنہٕ نہٕ؟ پرٛانہِ زمانہٕ آسہِ ہن ییٚتہِ خام مکان، وٕچھِو آز سڑک کِژھ چھِ، کِچن کِژھ چھِ، باتھ روٗم کِتھ چھِ، پلو کِتھ چھِ۔ ییٚلہِ سٲرسٕے ترقی گٔے، ایٖمانس گژھِ نا ترقی گژھٕنۍ، اعمالن گژھِ ترقی گژھٕنۍ۔ اللہ تبارک تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیٖق۔ مۄختصر دُعا آسہِ، تَمہِ پتہٕ آسہِ نٮ۪ماز۔